السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، راتھ یُس اَسہِ تُہنٛزِ شیٚمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق پوٚر، ییٚمیُک عنوان اوس شُرۍ، تہٕ آز چھِ اَسہِ اَمہِ کی مشقی سوالات کَرٕنۍ۔ تہٕ گۄڈٕنیُک سوال یُس زَن چھُ اَمیُک، سُہ چھُ الفاظ معنی، یِم اَسہِ راتھ یہِ ہسا یہِ تِمَن ہُنٛد پوٚر سُہ معنی۔ تہٕ بیٚیہِ ووٚن مےٚ راتھ تۄہہِ کہِ کانٛہہ تہِ شعر، مطلب، ییٚمِکۍ زٕ مِصرٕ، سپوز گۄڈٕنیُک چھُ یہِ ہسا یہِ، چھِ شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ۔ مےٚ وَنیٛاو کہِ ٲخری لفظ یُس زَن آسان چھُ، یہِ ہسا گوٚو قافیہ۔ تہٕ أسۍ یُس زَن اَتھ منٛز چھُ، یہِ چھُ قافیہ۔ اَمہِ قافیہ برٛونٛہہ چھُ یِوان اَکھ لفظ یار۔ منٛز دوٚیمِس شعرَس منٛز چھُ یِوان، أکمِس مِصرَس منٛز چھُ یِوان یار، دوٚیمِس مِصرَس منٛز یِوان بہار۔ یار تہٕ بہار، یِم تہِ چھِ ہم آواز۔ تہٕ یِمَن چھِ وَنان ردیٖف۔ گوٚو قافیَس برٛونٛہہ یُس لفظ آسہِ، تَتھ چھِ وَنان ردیٖف۔ ٲخری لفظ گوٚو قافیہ۔ تہٕ یِتھ کٔنۍ أسۍ تہٕ أسۍ یِمَن دۄنوَے مِصرَن منٛز چھُ، تہٕ یِم زٕ مِصرٕ، یِم ہسا گٔے، یہِ ہسا یِم شعر زٕ گٔے، یِم ہسا گٔے ہم قافیہ شعر۔ ہم قافیہ گوٚو یِمَن منٛز قافیہ ہیوٗے۔ تہٕ بیٚیہِ گٔے یِم ہم ردیٖف تہِ، ہم ردیٖف تہِ۔ یِتھَے کٔنۍ چھُ یورٕ کَنہِ مِثال، پگاہ چھِ خانہٕ دار أسۍ چھِ، شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ چھِ، مِثال۔ یا یِتھَے کٔنۍ چھُ بۄنہٕ کَنہِ بیٛاکھ شعر، پَزر وَنو اَپُز کھٹو، مثلاً کھٹو چھُ اَتھ منٛز آمُت۔ یا یِتھَے کٔنۍ چھُ ادب ہیٚچھو علم پَرو، کھٹو تہٕ پَرو، یہِ چھُ کُنُے تھوڑا جُران آواز۔ تہٕ یِتھَے کٔنۍ یہِ ہسا یہِ پَرو لیکھو سَمُت کَرو، پَرو تہٕ کَرو، پَرو تہٕ کَرو، یِم چھِ ہم قافیہ اشعار۔ تہٕ گویا کہِ تۄہہِ تھوٚوُ یاد کہِ ٲخری شعرُک یُس زَن ٲخری لفظ چھُ آسان، اَتھ چھِ وَنان یہِ ہسا یہِ قافیہ۔ یِتھ کٔنۍ زَن بۄنہٕ کَنہِ بیٚیہِ شعرَن دۄن منٛز وَنہٕ بہٕ، ہٮ۪متھ کَرو گنٛڈو کمر، پھۄلو نوٚوُے صبح سحر، کمر تہٕ سحر، یِم گٔے ہم قافیہ الفاظ۔ تہٕ شعر کِس ٲخری لفظَس چھِ وَنان قافیہ۔ تہٕ اَمہِ برونٛٹھ یُس زَن لفظ یِوان چھُ، تَتھ چھِ وَنان ردیٖف۔ مِثال، بہٕ وَنہٕ بیٛاکھ مِثال تۄہہِ۔ پگاہ چھِ خانہٕ دار أسۍ چھِ، شُرۍ چھِ یار یار أسۍ۔ سُہ دار تہٕ یار، یِم گٔے ردیٖف۔ تہٕ یِتھ کٔنۍ یہِ ہسا یہِ آو تۄہہِ سمجھ کہِ ردیٖف کیٛاہ گوٚو تہٕ قافیہ کیٛاہ گوٚو۔ ٲخری لفظس چھِ وَنان قافیہ، تہٕ اَمہِ برونٛٹھ یُس زَن لفظ آسہِ، تَتھ چھِ وَنان ردیٖف۔ اگر ہسا یِم دۄن شعرَن منٛز یِم ردیٖف تہِ ہِوی آسَن، تِمَن چھِ وَنان ہم ردیٖف شعر۔ تہٕ اگر یِم زَن قافیہ آسَن ہِوی، تیٚلہِ چھِ وَنان ہم قافیہ اشعار۔ تہٕ یِتھَے کٔنۍ چھُ گۄڈٕنیُک سوال، ییٚمیُک زَن سوال چھُ، سُہ چھُ الفاظ معنی، یِم اَسہِ پٔرۍ راتھ۔ تہٕ اَمیُک دوٚیِم سوال چھُ جواب لیکھِو، جواب لیکھِو۔ گۄڈٕنیُک پارٹ چھُ اَمیُک، شُرۍ کیٛازِ چھِ وَنان أسۍ چھِ پگہٕکۍ خانٛدار؟ تہٕ اَمیُک جواب لیکھو أسۍ، شُرۍ چھِ وَنان زِ تِم چھِ پگہٕکۍ خانٛدار، تِکیٛازِ تِم چھِ پگاہ بٔڑۍ گژھن وٲلۍ تہٕ گرٕ سنٛبھالن وٲلۍ۔ اَمہِ پتہٕ چھُ دوٚیِم سوال، شُرٮ۪ن کۄس کۄس کٲم کرنُک اِرادٕ چھُ؟ تہٕ اَمیُک جواب لیکھو أسۍ، شُرٮ۪ن چھُ ادب ہیٚچھنُک تہٕ علم پرنُک اِرادٕ۔ تہٕ اَمہِ پتہٕ چھُ ترٛیٚیِم سوال، ترٛیٚیِم پارٹ اَمیُک، علم پٔرِتھ کٔمِس یِن شُرۍ بکار؟ تہٕ اَمیُک جواب لیکھو أسۍ، علم پٔرِتھ یِن شُرۍ لُکن بکار۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال، یِمن لفظن جوٗرِو پتہٕ کنہِ دار تہٕ بنٲوِو نٔوۍ لفظ۔ مِثال، رس دار۔ تہٕ ییٚلہِ یہِ رلاوو، رس تہٕ دار رلاوو، یہِ بنہِ رس دار۔ یِتھَے کٔنۍ چھُ کار تہٕ بیٚیہِ چھُ اَتھ سۭتۍ دار۔ ییٚلہِ یِم رلاوو، اَتھ بنہِ کاردار۔ تہٕ یِتھَے کٔنۍ چھُ مزٕ، بیٚیہِ رلاوو اَتھ سۭتۍ دار، یہِ بنہِ مزٕدار۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ دانہٕ، اَتھ رلاوو سۭتۍ دار، یہِ بنہِ دانہٕ دار۔ یِتھَے کٔنۍ چھُ بیٛاکھ دَچھِ، اَتھ رلاوو سۭتۍ بیٛاکھ لفظ دار، یہِ بنہِ دَچھِ دار۔ یِتھَے کٔنۍ چھُ تِلہٕ، تہٕ اَتھ رلاوو سۭتۍ دار، یہِ بنہِ تِلہٕ دار۔ یِتھَے کٔنۍ چھُ نُنہٕ، اَتھ سۭتۍ رلاوو دار، یہِ بنہِ نُنہٕ دار۔ یِتھَے کٔنۍ چھُ رنٛگ بیٛاکھ، رنٛگ، اَتھ سۭتۍ رلاوو دار، یہِ بنہِ رنٛگ دار۔ یِتھَے کٔنۍ چھُ بیٛاکھ کھنٛڈ، تہٕ اَتھ سۭتۍ رلاوو بیٛاکھ دار، یہِ بنہِ کھنٛڈٕ دار۔ تہٕ یِتھ کٔنۍ گوٚو یہِ لفظ، یہِ سوال تہِ مُکمل۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال، ٲخری سوال اَمیُک، تہٕ یِم لفظ ورتٲوِوکھ جُملن منٛز۔ یِم لفظ چھِ کینٛہہ دِتھ، یِمن چھِ جُملہٕ بناوٕنۍ۔ مِثال، گۄڈٕنیُک چھُ از۔ اَتھ بناوو أسۍ جُملہٕ، از چھُ تاپھ۔ بیٛاکھ چھُ راتھ۔ راتھ بناوو جُملہٕ، راتھ اوس روٗد پٮ۪وان۔ اَمہِ پتہٕ چھُ ترٛیٚیِم لفظ اوترٕ۔ اوترٕ کیٛاہ سا، اَتھ بناوو جُملہٕ، اوترٕ اوس گٹہٕ زوٚل۔ اَمہِ پتہٕ چھُ بیٛاکھ تٔمۍ اوترٕ۔ اَتھ بناوو جُملہٕ، تٔمۍ اوترٕ اوس اَبُر۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ پگاہ۔ اَتھ بَناوو جُملہٕ، پگاہ آسہِ تاپھ۔ اَمہِ پَتہٕ چھُ بیٛاکھ یَوٕ۔ اَتھ بَناوو جُملہٕ، یَوٕ اوس پۄپھِ خانٛدر۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ کٲلۍ کٮ۪تھ۔ کٲلۍ کٮ۪تھَس بَناوو جُملہٕ، کٲلۍ کٮ۪تھ چھُ اَسہِ دعوت۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ تٔمۍ کٲلۍ کٮ۪تھ۔ تٔمۍ کٲلۍ کٮ۪تھ۔ کٲلۍ کٮ۪تھ چھُ روٗدمُت لیکھنہٕ اَتھ۔ تٔمۍ کٲلۍ کٮ۪تھ۔ تہٕ اَتھ بَناوو جُملہٕ، تٔمۍ کٲلۍ کٮ۪تھ گژھٕ بہٕ مامہٕ سُنٛد۔ اَتھ چھُ گوٚمُت گژھٕ نہٕ مامہٕ سُنٛد، تہٕ اَتھ بَناوو گژھٕ بہٕ مامہٕ سُنٛد۔ تہٕ یِتھ کٔنۍ گوٚو یہِ سبق مُکمل، تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔